لۄکٹے جِگر، ییٚمِس لاوڈا والٮ۪ن وننہٕ مُطٲبِق، فیملی چھِ ونان، موج چھِ ونان، یہِ ہسا اوس لاوڈا والیو تیوٗتاہ تنگ اوٚنمُت، أمِس ٲسۍ دۄہس یِوان پانٛژِ لٹہِ یتھ کٕنہٕ پیٖنتِس گِراے۔ سکریٖنس پٮ۪ٹھ کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟ تِمن حظ دوٚپمَکھ، پوٚز چھا، یِتھ کٔنۍ چھُ گُلۍ گنٛڈان۔ پتہٕ حظ بیوٗٹھُکھ یِتھ کٔنۍ کٔرنَس دولہٕ۔ أتی کھوٚت وۄزجار، أمِس ہیٚکہِ ہا أتی ہارٹ اَٹیک گٔژھِتھ۔ خبر کِتھ کٔنۍ کوٚڑ أمۍ یِم زٕ دۄہ۔ أمِس حظ کوٚرُکھ تیُتھ ٹارچر۔ ٹھیٖک۔ پتہٕ چھِ شٹرِنٛگ حظ دِوان، اَتھ حظ شٹرِنٛگ گنٛڈان۔ صُبحن کیُتھ حظ آسان تَتھ کُنہِ پھاٹھ کوٚرمُت۔ أمِس گوٚوا ہارٹ اَٹیک؟ أمِس گوٚو ہارٹ اَٹیک۔ ناو کیٛاہ اوس چٲنِس بچس؟ شکیل احمد حظ۔ شکیل احمد ڈار۔ أسۍ چھِ ورحمۃ اللہ وبرکاتہ۔ بڑٕ افسوسٕچ کتھ چھِ، عنقریبٕے واتہِ وقت قبرِ سُنٛد تہِ آسہِ نہٕ جاے کِہیٖنۍ۔ تُہۍ وٕچھِو یہِ بُزرگ موج کِتھ کٔنۍ چھِ گُلِس گنٛڈان، ییٚمِس اکھ جوان نیٚچوٗ روٗد۔ أمِس لۄکٹِس معصوٗم بچس کیٛاہ پتہ چھِ، میون فادر گُزریو۔ یہِ موج کِتھ کٔنۍ چھِ گُلۍ زٕ گنٛڈان؟ موج ٲسۍتن کٲنٛسہِ تہِ ہٕنٛز، موج بنہِ نہٕ کُنہِ۔ أمۍ سُنٛد ونُن چھُ، لاوڈا والٮ۪ن ہٕنٛدِ وجہ سۭتۍ آو میون نیٚچوٗ یوٗتاہ تنگ، یہِ گوٚو ڈپریشنُک شکار، ییٚمہِ کہِ وجہ سۭتۍ أمۍ سُنٛد ہارٹ اٹیک گوٚو۔ گۄڈٕ وٕچھو یہِ ویڈیو کلپ، اَمہِ پتہٕ کرو مزیٖد برٛونٛہہ کُن کتھ۔ تہِ جِگر، ییٚمِس لاوڈا والٮ۪ن وننہٕ مُطٲبِق، فیملی چھِ ونان، موج چھِ ونان، یہِ ہسا اوس لاوڈا والیو تیوٗتاہ تنگ اوٚنمُت، أمِس ٲسۍ دۄہس یِوان پانٛژِ لٹہِ یتھ کٕنہٕ پیٖنتِس گِراے۔ سکریٖنس پٮ۪ٹھ کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟ تِمن حظ دوٚپمَکھ، پوٚز چھا، یِتھ کٔنۍ چھُ گُلۍ گنٛڈان۔ پتہٕ حظ بیوٗٹھُکھ یِتھ کٔنۍ کٔرنَس دولہٕ۔ أتی کھوٚت وۄزجار، أمِس ہیٚکہِ ہا أتی ہارٹ اَٹیک گٔژھِتھ۔ خبر کِتھ کٔنۍ کوٚڑ أمۍ یِم زٕ دۄہ۔ أمِس حظ کوٚرُکھ تیُتھ ٹارچر۔ ٹھیٖک۔ پتہٕ چھِ شٹرِنٛگ حظ دِوان، اَتھ حظ شٹرِنٛگ گنٛڈان۔ صُبحن کیُتھ حظ آسان تَتھ کُنہِ پھاٹھ کوٚرمُت۔ أمِس گوٚوا ہارٹ اَٹیک؟ أمِس گوٚو ہارٹ اَٹیک۔ ناو کیٛاہ اوس چٲنِس بچس؟ شکیل احمد حظ۔ شکیل احمد ڈار۔ أسۍ چھِ ہنڈا محل پٮ۪ٹھ تہِ ہاوان، ہنڈا سکریٖنس پٮ۪ٹھ چھُ شکیل احمد، 35 وُہُر۔ 35 وُہُر۔ ییٚمِس ہارٹ اَٹیک چھُ گوٚمُت، کیٛازِ کہِ أمِس چھُ اوسمُت لرزٕ ژامُت موتہٕ سُنٛد کہِ اَسہِ ہسا یی لاوڈا گِرٲے کرنہِ۔ اہن حظ، کیٛاہ دٔلیٖل ٲس موجی گژھان؟ یِم آز شٹرِنٛگ حظ اوس، شٹرِنٛگ وٲلِس ٲسۍ أسۍ گژھان یَتھ گنٹہٕ شٹرِنٛگ۔ کیٛاہ؟ صُبحن أسۍ ٲسۍ شٹرِنٛگ تھاوان گٔنٛڈِتھ۔ صُبحن حظ اوس اَتھ آسان اَنہِ گَٹی فُنۍ پھاٹھ گوٚمُت۔ ٹھیٖک۔ اَکہِ دۄہ حظ آے برابر شام بانٛگہِ ٹایمَس، یہِ 8 پھِرِ حظ، 8 پھِرِ آے۔ ٹھیٖک۔ بیٚیہِ دۄہَن تہِ حظ JCB ہٮ۪تھ پَکان، أتی چھُ یہِ پھرٛکان۔ JCB۔ Heart attack گوٚو أمِس؟ اہن حظ، آ، ہارٹ اَٹیک، ہارٹ اَٹیک۔ ؤلِو، ؤلِو، ہارٹ ؤلِو۔ اَٹیک۔ اَتھِ زٔمیٖن کوٗتاہ کوٚرُکھ اٮ۪نکروچ، ڈَلَس منٛز کوٗتاہ زٔمیٖن کھیوٚوُکھ، بٔڑۍ بٔڑۍ ہوٹل بَنے، مگر أکِس غریٖب سُنٛد یہِ کٕہٕنۍ آو اَتھِ۔ فاینلی شکیل احمد چھُ وٕنکیٚنَس مزار کڑان۔ آز چھُ تٔمِس جمعہ فاتحہ۔ کُنُے بچہٕ چھُ شکیل احمدس۔ وٕچھِو، یہِ چھُ کٕنسٕے پٮ۪ٹھ، ؤلِو یپٲرۍ۔ پانس ییٚکیٛاہ یہِ چھُ بِچار، اولاد چھُ أمِس کٕنس پٮ۪ٹھٕے وٕنہِ۔ ؤلِو، ؤلِو موجی اندر۔ وٕچھِو۔ یہِ حظ ٲس نہایت شریف، أمِس ٲس نہٕ تیوٗتاہ جِگرے تہٕ یہِ اوس نہٕ محلہٕ وٲلِس سۭتۍ تہِ لڑٲے کران حظ کینٛہہ۔ أمِس گوٚو یِہوٚے گِراے ہُنٛد دباو، بس یِہوٚے گِراے وارِ۔ یہِ حظ اوس کُنی ٹُکی کہِ ٹیٖنہٕ دروازٕ تھاوان بنٛد، تہِ کیٛاہ؟ اوترٕ حظ آے یپٲرۍ حظ یِم ڈرینیج سسٹم وٲلۍ آے۔ یہِ کَمہِ دۄہ گوٚو یہِ واقعہ؟ أمۍ سٕنٛز موت کر سپدٕے؟ یہِ حظ آتھوارِ دۄہ، بیٚیہِ۔ آتھوارِ دۄہ۔ ژٔنٛدٕروارٕے کوٚرُکھ۔ ٹھیٖک، ڈِمالِشن کر گٔے بیٚیہِ؟ آتھوارِ دۄہ گٔے۔ گوٚو پٔتمہِ آتھوارِ دۄہ، آز چھُ جمعہ، آز چھُ جمعہ۔ تَمہِ ساتہٕ بیٚیہِ فون، دوٚپہَس، وۄنۍ چھِ اَسہِ اَصلی گِرٲے، یَتھ چھِ أڑۍ گرٛیک گٔیی یَتھ۔ وۄنۍ چھِ اَصلی گِرٲے ژےٚ ژٔنٛدٕروار۔ أمِس گوٚو سُے پھرٛٹھ۔ سر، یپٲرۍ۔